نظرین أس ہاو تُہۍ بیٖنگ اےٚ فیٖمیل اینڈ بیٖنگ اےٚ سیٖنیَر سِٹیٖزَن وَنہٕ بہٕ تُہۍ وٕچھِو یِہٕنٛز کَلاکٲری کیٛاہ چھِ یِہِنٛدٮ۪ن پرٛوڈَکٹَن ہِنٛز أسۍ ہاوو تۄہہِ کینٛہہ پیکیجِنٛگ یہِ چھُ ماچھ یُس اَسہِ بازرَس چھُ مِلان تہٕ اَمِچ پیکیجِنٛگ وٕچھِو تُہۍ وِتھ جوٗٹ جو کہیں گے کہِ جوٗٹ سۭتۍ چھِ یِمو اَتھ پٮ۪ٹھ پیکیجِنٛگ کٔرمٕژ ساتھ مےٚ آپ دیکھو کہِ چَمچ بھی جو اٮ۪ویلیبٕل ہوتا ہے ہنی کے لیے سُہ تہِ چھُ اٮ۪ویلیبٕل یہِ چھُ یِمَن رٮ۪گیوٗلَر باسکٮ۪ٹ تہٕ اگر کٲنٛسہِ گِفٹ آسہِ کٲنٛسہِ پنٛنِس ٹٲچَس کَرُن سُہ ہیٚکہِ گِفٹ پیکیجِنٛگ وٕچھو کۭژاہ خوٗبصوٗرت چھِ کٔشیٖر منٛز چھُو تُہۍ اکثر و بیشتر وٕچھان کہِ نوجوانن منٛز کوٗتاہ ٹیلنٹ چھُ موٗجوٗد مگر اگر أسۍ سانٮ۪ن بُزرگن ہِنٛز کتھ کرو یِم کٔشیٖر ہِنٛز ثقافت پنٕنٮ۪ن اتھن منٛز کِتھ کٔنۍ محفوٗظ چھُ کٔرِتھ تتھ خٲطرٕ چھِنہٕ اسہِ سۭتۍ مےٚ نِش الفاظٕے اسہِ سۭتۍ چھِ موٗجوٗد انیٖسا جی یِم ایجوکیشن ڈِپاٹمنٹس منٛز تہِ چھِ کٲم کٔرمٕژ مگر یِہٕنٛز کیاہ خٲصیت چھِ مےٚ پٔتۍ کِنۍ ٲسِو تُہۍ وٕچھان یِم مصالہٕ چھِ چاہے بادام چھِ ڈوٗنۍ چھِ گوجہِ چھِ یا یُس یہِ کشمیٖری پیور ہنی یتھ أسۍ ماچھ چھِ وَنان یِم چھِ اَمیُک کٲم کران مگر کِتھ کٔنۍ چھِ یِم کٲم کران کیازِ کیاہ چھِ یہِ جٔرنی ویلی وایلڈ فوڈس چھُ اکھ پیج یُس تُہۍ وٕچھان ٲسِو تہٕ یہِ پیج چھُ پرٛموٹ کران کٔشیٖر ہِنٛدۍ اوتھیٚنٹِک چیٖز یِم چھِ ڈرٛاے فروٗٹٕس چھِ تہٕ یِم کِتھ کٔنۍ چھِ یِمن چیٖزن پرٛزٔرٕو کٔرِتھ انیٖسا جی چھِ اَسہِ سۭتۍ موٗجوٗد میم بہت شُکریہ واریاہ شُکریہ چھُ تُہُنٛد پَنُن قۭمتی وقت اَسہِ سۭتۍ صرف کرنہٕ خٲطرٕ تہٕ بہٕ یژھ بوزُن یہِ ڈوٗنۍ گوجہِ یِم بادام گوجہِ یا باقٕے گوجن ہِنٛز یُس یہِ اویِل ایٚکٕسٹرٛیکشنٕچ یہِ سٹوری کیاہ چھُ السلام علیکُم مےٚ چھُ ناو انیٖسا انیٖسا بِلال گۄڈٕ ٲسٕس بہٕ ٹیٖچر اَمہِ پَتہٕ ییٚلہِ بہٕ رِٹایر گٔیَس مےٚ زون نہٕ آیہِ بیکار بِہُن کیٚنٛہہ مےٚ دوٚپ بہٕ کرٕ کیٚنٛہہ نتہٕ کیٚنٛہہ پَتہٕ آو مےٚ خیال کہِ بہٕ کرٕ یُس کٔشیٖر منٛز یِم پیداوار چھِ اَسہِ کٔشیٖر منٛز پَنُن چھُ تہٕ تَتھ پٮ۪ٹھ دیُت مےٚ دھیان پَتہٕ کوٚر مےٚ سٹارٹ پَنُن یِتھ کٔنۍ زَن ڈوٗنۍ چھِ اَسہِ ییٚتہِ آسان پَنٕنۍ کٲشِر بادام چھِ آسان ماچھ چھُ آسان پیور پَنُن سیفران یُس ییٚتہِ چھُ نیران یِتھی چیٖز ژیرٕ چھِ اَسہِ پَنٕنہِ ییٚتہِ مطلب کَرگِل پٮ۪ٹھ واتان زیُر چھُ واتان یِتھی چیٖز یِم آیٹم ٲسۍ تِم کٔرۍ مےٚ سٹارٹ یُس یہِ اویِل ایٚکٕسٹرٛیکشَنٕچ کٲم چھِ یا مطلب یِم چھِ واریاہ نیوٗٹرٛنٛٹ رِچ تہِ آسان کیونکہِ یِہٕنٛز مارکیٹ ویلیوٗ تہِ اگر وٕچھو سۄ چھِ واریاہ زیادٕ آسان اِنٹَرنیشنلی چھِ ایٚکٕسپوٹ سٲنۍ چیٖز گژھان مگر پنٛنہِ اَسہِ چھِنہٕ پانہٕ یِہٕنٛز قدٕر کینٛہہ یِم سٲنۍ وٕچھَن وٲلۍ چھِ کیٛاہ یژھِو تُہۍ تِمَن وَنُن کہِ چاہے ڈوٗنۍ چھِ گوٗج چھِ یا بدل کانٛہہ مُختلِف اقسامچہِ گوٗج چھِ کیٛاہ یژھِو تُہۍ تِمَن وَنُن کہِ یِم کۭتیاہ نیوٗٹرِشَس چھِ مےٚ چھُ بار بار چھَس بہٕ یہِ وَنان مےٚ چھُنہٕ اَزی دیُتمُت اَمہِ برونٛٹھ تہِ دِتۍ مےٚ زٕ ژور اِنٹروِو تَتھ منٛز چھَس سُہ تِمن بہٕ وَنان یُس أسۍ بَچن جنک فوٗڈ کھٮ۪نہٕ کھۄتہٕ چھُ یِہنٛدِ باپَتھ یِہُنٛد برٛیکفاسٹ یِہُنٛد دٮ۪ماغ بَڑاونہٕ باپَتھ یِہُنٛد ہیٚلدی دٮ۪ماغ بَناونہٕ ہیٚلدی بَناونہٕ باپَتھ چھَس بہٕ یِمن کران رِکویسٹ کہِ تِم کٔرِن یِمن چیٖزن ہُنٛد یِم اَسہِ پَنٕنۍ چھِ ییٚتِکۍ یِمن کٔرِن یِہُنٛد اِستعمال کٔرِن بَچن دِنۍ یِم چیٖز یِتھ کٔنۍ بَچن دٮ۪ماغ بَڑِ اَمہِ سۭتۍ بَچہِ ہٮ۪کن پٔرِتھ بَچہِ ہیٚکن بٕتھِ کٲم کٔرِتھ بَچہِ ہٮ۪کن مطلب کامیاب گٔژھِتھ بِلکُل ایڈَلٹریشن چھِ واریاہ فوٗڈسَن منٛز پرٛزرویٹِوٕز چھِ فوٗڈسَن منٛز کَلرِنٛگ چھِ یِوان کَرنہٕ ییٚمہِ سۭتۍ سٲنۍ بَچہِ چھِ تِہُنٛد صحت چھُ خراب گژھان تِہُنٛد ذہن چھُ یا ہم یوں کہیں گے کہِ مطلب سُہ ٹایم پیٖرِیڈٕچ گرٛوتھ چھَنہٕ گژھان کینٛہہ ٹایمہٕ برونٛہہ چھِ گرٛوتھ گژھان اسپیشلی سانٮ۪ن کورٮ۪ن منٛز سٲنۍ مول موج چھِ اکثر بیش چاہے فاسٹ فوٗڈ چھُ چاہے جنٛک فوٗڈ چھُ دِوان یوں ہی دِوان اگر أسۍ پنٕنہِ کٔشیٖر پٮ۪ٹھ نظر دِ کیوں کہِ تۄہہِ تہِ ووٚنوٕ چاہے أسۍ خُبانیو کی بات کَرن گے یا سُہ ڈوٗنۍ گوج چھِ یا نۄم باقٕے گوج چھِ یِمن ہُنٛد یہِ اویِل ایٚکٕسٹرٛیکشن کیوں کہِ میٲنۍ جو بُزرگ تھٲے تِم ٲسۍ وَنان کہِ اگر أسۍ بادام گوجن ہُنٛد یُس مَسا چھُ مَستَس منٛز کران سُہ چھُ مَس روزان ہیٚلدی سو آپ کو تو پوٗرٕ ایٚکٕسپیٖرینٕس تۄہہِ چھُو واریاہ ایٚکٕسپیٖرینٕس کیاہ ٲسِو تُہۍ مےٚ چھُ بارہا ووٚنمُت اگر یِم تیٖل یُس اَسہِ نیران چھُ ڈونٮ۪ن ہُنٛد ییٚتہِ بادامَن ہُنٛد چھُ نیران ایپرِکاٹ وغیرہ یُس چھُ سورُے یُس اَسہِ یہِ پَنُن چھُ نیران ییٚتہِ یہِ چھَس بہٕ بار بار وَنان یہِ کٔرِو سا کَلَس یوٗز یہِ کٔرِو سا بٕتھِس یوٗز چوٗنٛکہِ ییٚتہِ چھِ سردی آسان وِنٹَر چھُ آسان ییٚتہِ چھُ ہارٕش وِنٹَر آسان تَتھ منٛز چھُ اِنسانَس سِکِن گژھان ڈرٛاے تَمہِ باپَتھ چھُ مےٚ ووٚنمُت یِمن ٲسِو سا یہِ لگاوان اَنڈر آی یۄس یِم چھِ کرٛہنیار آسان سرکٕل اَنڈر آی یِمن پٮ۪ٹھ لگٲوِو سا اچھا بیٚیہِ مین کاز یُس چھُ آز کَل یوٗتھ جیسے مےٚ فیٖمیلن مُتعلِق چھَس بہٕ وَنان
بہت پرابلمز آر یہ فیمیل پرابلم ان ام باپس ہو میں یمن یہ چھ اس پانی بیج مطلب سیڈز چھ یہ ہن پیکیج دت میں یمن بنائے کیا سیڈز ہیلیوتی ہے چھ پمپکن سیڈز سن فلاور سیڈز واٹر میلن سیڈز چیا سیڈز چھ مطلب واریہ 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 فلیکس سیڈز چھ یہند اکھ سائیکل دت میں پیکیج سائیکل بنائے کیاز ام سیڈ چھ جو فیمیل فیمیلن ہز پرابلم چھ وہ ٹھیک ہو جائے سو چھ ٹھیک ہے سائیکل یہند میں مون تہتی کہ تہتی ون کہ یہ چاہے فیمیلزن چھ آسان واریہ ضروری کیونکہ اس کے زمانس میں چھ پالسسٹک اوورین ڈیزیز واریہ عام یم سیت اگر وچھو انفرٹیلیٹی چھ کشمیر میں مگر یوسی کھینوک کھین خوردنی اس کنزیوم چھ کران تمو سچ میں ہن گڈنی تھی کہ ایڈلٹری پروڈکٹس چھ استعمال یوا کرنے پرزرویٹیوز چھ استعمال یوا کرنے یم سیت سائنن سائنن ہن دی صحت تو کہ ہکیو تی سائنن زائنن مارجن بن سجسٹ کرت کین سیز یم اگر کس اس نش گئے تے اسن اویلیبل تم ہکن آ میں ہوک تم بہ تمہ ونان کہ بچن ہند باپ پنہ ہیلدی آز کل کوتا یہ فائدہ مند اس شوگرس بلڈ پریشر کھ تمار کوتا سان باپ ضروری یہ سور یہ چیز اس آز چھس بہ ونان یہ وچت تھی آز یہ دورس مز چلان کہ نت متعلق ات پہ ون کہ یہ چیز کھین سی سا کم بینیفٹس کم فائدہ ونٹر چلان موسم سرما چلان تو سارے زکامت نزلن گیور تلمت ات من صبح صبح کی گھر تم ماچھ کنزیوم کر مگر کہاں سے لائے ایسی کوالٹی چاہے پیور ماچھ ام سات کت کر ساری ونان نسا یہ بازرس من ملاوٹی ماچھ ملان تہ نش کیا ایون دو کہ آپ کے پاس ہے بھی کچھ پروڈکٹس تو یہ کس کن پیور یہ کت یہ ماچھ یہ پیوان ٹھانڈن مگر اس یہ مزن کن جائے کہ بٹ اس میں پیورٹی دیکھنی ہے اب ماچھ کتھ مل میں اصل جان کتھ ملم اس 100% پیور آس فائدہ مند آس فائدہ دی ملاوٹ وول ہن چلت مے نش کہ کیا تیل تہ نش اویلیبل تو کم کم چیز تیل یہ ژیرن ہند ایپریکاٹ آ ایپریکاٹ یہ انڈر آئی لگا اور یہ ہیلتھ کے لیے اچھا ہے بالوں کے لیے بہت اچھا ہے اس سے بالوں کی گروتھ اچھی ہوتی امہ پہ والنٹ آئل والنٹ آئل مساج کے لیے مساج باپ اصل اس کو مساج میں اچھا لگتا ہے ان تین آئلوں کو ہم ملا کے استعمال کرتے ہیں اور پھر یہ آلمنڈ آئل یہ بہت ہی اچھا اگر اس کو ہم صبح بریک فاسٹ میں کسی میں بھی کو ایک ایک سپون اکھ اکھ چمچے نما سہانی بابا یہ ہیلدی ہیلدی جی یہ ہمارے بہت کام آتا ہے فیس ایسے فیس چھ ڈرائی روزان فیس فیس چھ اکنی یوان پیگمنٹیشن چھ پیگمنٹیشن چھ یا کیس چھ آ یس یہ سوری گا یہ فیس ویس خاص کر وندس مز کوتا ڈرائی آسان فیس میم کریم لگا نو ڈاؤٹ تم چیز اصل اس سے ام سی ہکی گھتی سکن ہیلدی بنا گلو چمک چھ فیس یہ آز یسان میم یہ نم چاہے کیا یہ کرینبری یہ زرش اس ہاں پروڈکٹ ہمارے جو ہے یہ چیا سیڈز یہ فلیکس سیڈز یہ ہے ہاں جی جی اور یہ پھر سسمی سیڈز ہے مطلب تل تل ہاں تو پھر یہ آلمنڈ ہے یہ اناردن ہاں یہ امی سٹین بنا جو کولیسٹرول ہوتا ہے کولیسٹرول ختم یہ زیر پہ ڈون بابری وول سٹرانگ یس گوچ پمپکن ہند وند مشید الگ گوچ
इनसे सनफ्लावर सीड्स जी से भी सेट कर अच्छा और फिर देखिए हमारी दालें जो कश्मीरी दाल है अयम कश्मीर दाल छ ये अयम मन चाइस ऑर्डर इवा ये गुस्ता इन चाइस ऑर्डर इवा कश्मीर दाल जी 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 कुछ गसान अच्छा ऑर्डर गसान ने बार आउटसाइड मतलब बाहर भी कंट्री से बाहर भी जाता है हमारे कंट्री से बाहर भी दूसरा शोन तिमन क्या छ प्रोसीजर شو وائلڈ ویلی فوڈس پیج سون سہ تمہن کھولن تو اتھ نمبر ومبر سورے تم ہیکن ایزلی تیت وچت کیا کیا کیاز اکثر ونان پلیز آرڈر آرڈر کتنا کتن لیکھو آرڈر کتہ جب وہ کمنٹس کران تم دن پلیز آرڈر آرڈر ایڈریس بتائیے ایڈریس بتائیے مگر تب پہ دموک ہم نے تو وہ وائلڈ ویلی فوڈس کا یہ ہمارا لوگو لگا ہوا ہے یہاں پہ یہ آپ کو یہ اس پہ آپ دیکھ سکتے ہیں یہ ہمارا ہے وائلڈ ویلی فوڈس کا اس میں ہمارا نمبر ایسے یہ دیکھیے ہمارا نمبر اس پہ چلیں جی